بہٕ تُہُنٛد میزبان تنویر مقبول تہٕ فاروق پرنگی چھِ زان پروگرامس منٛز حٲضِر۔ میانہِ جگرٕکۍ دادِ وۄتھ وۄنۍ ترٛاو غم، چانہِ باپتھ ٲسۍ لیٖکھِتھ کم ستم، کۭتۍ ویترٲوِتھ وُنِس تام وارسن، یُتھ بِتُر آسُن تہِ چھی تٔمۍ سُنٛد کرم۔ اللہ تعالیٰ سُنٛد فضلہٕ کرم چھُ زِ أسۍ چھِ وُنہِ تہِ یتھ دُنیاہس منٛز وارٕ وتہِ پکان ٹٕکان۔ یہِ چھِ تٔمۍ سٕنٛزٕے بجر تہٕ عنایت۔ اگر أسۍ وٕچھو، یوٗت بوٚڑ کاینات بناون وول کوٗتاہ تھوٚد تہٕ بوٚڑ چھُ، یہِ تصورس منٛز انُن چھُ انسٲنی عقلہِ گتہٕ گیوٗر کران۔ کنہِ تلکِس کیٚمِس رِزق دِنہٕ وول تہٕ ہوہَس منٛز وُڑو کرن وٲلِس جانورس تریش چاون وول کُن خدا چھُ دُنیاہس سجاوان تہٕ پھُٹراوان۔ بہرحال، سون أزیُک مہمان کُس چھُ، تۄہہِ آسیو انتظار۔ حاجنہٕ کِس زرخیز زٔمیٖنس منٛز پھوٚلمُت اکھ خۄش یِوُن گُل، ییٚمِس ناو چھُ محی الدین گُل۔ یہِ گُل کِتھ کٔنۍ چھُ پھوٚلمُت تہٕ اَتھ پوشہِ تھرِ کٔمۍ چھُ سَگ دیُتمُت، یہِ نٔنراونہٕ خٲطرٕ چھُ مےٚ سۭتۍ میون ساتھی، کتھِ منٛز کوٚتھ کڑن وول فاروق پرنگی صٲب، یِم وٕچھن زِ یہِ بیٲلۍ پھوٚل کٔمۍ چھُ ووٚومُت تہٕ یُتھ ہیوٗ پوشہِ تھٔر کِتھ کٔنۍ چھِ تیار گٔمٕژ تہٕ یتھ منٛز محی الدین گُل ہیوٗ پوش پھوٚلمُت چھُ۔ ناظریٖن، یِمن محی الدین گُل صٲبس چھِ گۄڈے ترٛےٚ کِتابہٕ۔ یہِ چھَنہٕ تعارُفُک کینٛہہ محتاج۔ گۄڈٕنِچ کِتاب چھِ أمِس آگر ووٗنۍ، دوٚیِم چھِ تٮ۪نٛگلن چھِ آمٕتۍ گُل پھُلِتھ، وونٛت چھا وۄلرس۔ یِم ترٛےٚ کِتابہٕ چھِ أمِس آلریڈی چھاپمَژٕ۔ تہٕ یِمن کِتابن پٮ۪ٹھ تہِ کرو أسۍ کتھ۔ یہِ زن مےٚ گۄڈے ووٚن، مےٚ سۭتۍ چھِ میون ساتھی فاروق صٲبٕے کرِ دٔسلاب، أمِس وٕچھِ یہِ گُل کِتھ کٔنۍ چھُ پھوٚلمُت یتھ حٲجنٕچہِ بستی منٛز۔ تہٕ یہِ کتھ پیٚیہِ مےٚ بیٚیہِ وَنٕنۍ زِ حٲجنٕچہِ بستی منٛز چھِ یہِ اکھ محلہٕ، اَتھ چھِ وَنان وہاب پرے محلہ حٲجن۔ اَتی چھِ یِم زامٕتۍ تہٕ اَتکی چھِ روزن وٲلۍ محی الدین گُل صٲب۔ تہٕ فاروق صٲب، کٔرِو دٔسلاب۔ شٲعرا گوٚو یُس لیکھِتھ رٕژ تھاوِ کتھ، غمزدن تے در دِلن شہلاوِ کتھ، غمزدن تے در دِلن شہلاوِ کتھ۔ لیکھنہٕ برونٛٹھٕے مارِ حسدس کاسہِ دٕہۍ، لیکھنہٕ برونٛٹھٕے مارِ حسدس کاسہِ دٕہۍ۔ لولہٕ سی منٛز لولہٕ چی ورتاوِ کتھ۔ زان پروگرامس اندر تس زان ہٮ۪تھ پننہِ آیہِ ہر اکھا پرکھاوِ کتھ۔ ناظرین کرام، زان پروگرامس منٛز چھِ سون أزیُک مہمان جناب محی الدین گُل حٲجنہِ صٲب۔ محی الدین گُل حٲجنہِ صٲب، تُہُنٛد چھُ زان پروگرامس منٛز خٲر مقدم۔ أسۍ چھِ تۄہہِ وَژھِ وٲنٛجہِ تہٕ دِلہٕ سان خۄش آوے کران۔ ناظریٖنن کرنٲوتو پننہِ زبٲنۍ پنُن تعارُف تہٕ پنٕنۍ زندگی، پنُن کار کسب وٮ۪ژھنٲیِو حظ جناب محی الدین گُل صٲب۔ بسم اللہ الرحمن الرحیم، بسمہ سبحانہ و تعالیٰ شانہ۔ میون اصل ناو چھُ محی الدین تہٕ تخلص گُل۔ گُل تخلص تھاونُک یُس زن چھُ محمد احسن احسن صٲبن دیُتمُت۔ میٲنِس باب صٲبس اوس گُل محمد پرے ناو تہٕ ماجہِ اوسُم ناو مُسماتہِ تاجہِ دٮ۪د۔ میٲنۍ روزن جاے چھِ محلے وہاب حٲجن۔ بہٕ چھُس زامُت 1/9/1955 نٲدِ ہلہٕ محمد احسن وٲنۍ صٲبنہِ گرِ۔ سُہ اوس مےٚ مام أکِس نیک تہٕ زبر گرس منٛز۔ پتہٕ تھوڑا بالغ سپدِتھ اوس مےٚ لۄکچارٕ پٮ۪ٹھے شوق بُزرگی کٲملن سۭتۍ وۄتھنُک بیٚہنُک۔ اچھا۔ تِکیازِ اصلی چھُ یہِ آسان دراصل روزِ ازلس لیکھِتھ۔ اگر روزِ ازلس لیکھِتھ آسہِ کینٛہہ، تتھ چھُ اللہ تعالیٰ ضروٗری سُہ کٲم کرناوان۔ یہِ چھِ تٔمۍ سٕنٛزٕے کٲم، سُہ کس کُس کٲم کرنایہِ۔ اہن حظ۔ مگر یہِ چھُ آسان گۄڈٕ پٮ۪ٹھے تٔمۍ تھوٚومُت لیکھِتھ، گۄڈے تھوٚومُت لیکھِتھ کس کُس کٲم ہٮ۪مہٕ بہٕ۔ اہن حظ۔ اَمے خٲطرٕ چھِ تٔمۍ أنۍمٕتۍ دُنیاہَس پَنٕنۍ کٲم چلاونہٕ خٲطرٕ۔ پَتہٕ آسہِ تَگیا نہ تَگیا، سُہ چھُ نَنان پانَے وارٕ وارٕ۔ تہٕ مگر بہٕ چھُس پَنٕنۍ پٲٹھۍ واریاہ ندیٖم، یہِ کَرنہِ بہٕ یَتھ دُنیاہَس منٛز آمُت اوسُس، اوٚنمُت اوس نہٕ حظ اللہ تعالیٰ ہَن، تہِ ہیوٚک نہٕ مےٚ کٔرِتھ کینٛہہ، نہ سَپُد میٛانہِ سۭتۍ مُمکِن۔ کیٛازِ سٮ۪ٹھاہ کوٗشِش کَرے مےٚ، مےٚ اوس أکِس جایہِ یہِ ہسا یہِ لیوٗکھمُت، محی الدیٖنو یہِ در عالم، انجام تَمہِ کُے بنی آدم، مگر منجام تس کُل شاین ہاے، ؤزِتھ ہر سو بہٕ چھُس تشنے۔ سٔزِتھ عاشق تہِ محرم گے، ؤزِتھ ہر سو بہٕ چھُس تشنے۔ گرٛزِتھ آمٕژ چھِ دردٕچ ناے، ؤزِتھ ہر سو بہٕ چھُس تشنے۔ یہِ تشنگی ٲس مےٚ لۄکچارٕ پٮ۪ٹھَے۔ تہٕ مگر ییٚمہِ ساتہٕ مےٚ باسیٛاو اکھ زٕژ اللہ تعالیٰ سٕنٛز، مےٚ چھُنہٕ باسان قیامتس تام مۄکلہِ اَکہِ زٕژِ منٛز اِنسان۔ بِلکُل۔ تہٕ منجام کُل شاین ہاے، یہِ چھُنہٕ سوالٕے۔ یہِ اگر کانٛہہ وَنہِ تہِ، یہِ چھُ اَپُز۔ بِلکُل۔ بوٚڑ بارٕ معاملہٕ چھُ، اَکہِ زٕژِ منٛز ہیٚکہِ نہٕ اِنسان ابتدا تا انتہا تہِ سپدِتھ کینٛہہ۔ دوٚیِم کَتھ، لۄکچارٕ پٮ۪ٹھَے شوق آسنہٕ باوجوٗد اوس مےٚ بابہٕ صٲبَس وہاب صٲبہِ حٲجنی پِتٕر، وہاب پرے حٲجنی۔ تہٕ بہٕ اوسُس لۄکچارٕ پٮ۪ٹھَے اَتھ مقبرَس پٮ۪ٹھ یِوان گژھان پَنٕنۍ پٲٹھۍ، وُنا شُنا دِوان، گٲنٛٹہٕ اوٚڑ گٲنٛٹہٕ راوراوان، شاید پرٛانے محبت۔ اَتی گوٚو کُس تانٮ۪تھ شاہ قبوٗل وہاب صٲبنہِ روضہٕ پٮ۪ٹھ۔ تہٕ مےٚ گوٚو مُلاقات حضرت سُلہٕ صٲبہِ کانہِ ہٲمِس سۭتۍ۔ اہن حض۔ تِمن اوس بابہٕ صٲبنہِ وَتہِ احمد صٲبہِ کانہِ ہٲمیُن عنایت تہٕ درگاہ تیل بلچہِ وَتہِ اوسُکھ احمد صٲب مچامُن تہٕ رحیم صٲبہِ سوپرِیُن عنایت، سُہ اوس سُے لٲوُن۔ یُس تِمو پتہٕ علی بابس کِنۍ، مطلب نُر بابس پٮ۪ٹھ علی بابس تانۍ، احمد صٲب مچامنہِ اندٕ نُر بابس پٮ۪ٹھ علی بابس تانۍ، علی بابس پٮ۪ٹھ محمد میٖرس تانۍ، رحیم صٲبس تانۍ، سوپرٕ کِس یِمن تانۍ ٲس وٲژمٕژ بابس تانٮ۪تھ۔ تس اوس اصلی ناو محمد سلطان، ونان ٲسِس سُلہٕ صٲب یا سُلہٕ بب۔ تہٕ بدل اوس نہٕ تس ناوا ونان کٕہٕنۍ۔ آز تہِ چھِ ونان، گٔژھِو سُلہٕ ببنِس مقبرس پٮ۪ٹھ گژھو۔ یہِ سُلہٕ بب کتہِ حض چھُ؟ کانہِ ہیٚمۍ بٹہٕ پورِ۔ اچھا، کانہِ ہیٚمۍ بٹہٕ پورِ۔ تتھ مےٚ لیوٗکھمُت أکِس جایہِ، کمنیر دوٚپنم وۄستادنے، نم بٹہٕ پورے چھُم آلوان۔ ہم کھورِ تار دیُت پاک ذاتنے، ونہٕ ہے کیٛاہ گوٚو نٔیِس تان۔ مےٚ اوس پنٕنۍ پٲٹھۍ تھوٚومُت سورُے لیکھِتھ۔ وارٕ وارٕ، وارٕ وارٕ، کُنہِ کُنہِ ساتَن کیٛاہ اوس آمُت، بہٕ کَتہِ چھُس زامُت، کیٛاہ چھُم کوٚرمُت، کیٛاہ دٔلیٖل چھِ، یہِ اوس لیکھِتھ۔ بہرحال، یہِ تہِ چھُ شُکرُے خۄدا صٲبَس کُن، کَتھ کَرنُک تہِ دیُت اللہ تعالیٰ ہَن موقعہٕ۔ تہٕ بیٚکِس جایہِ چھُ مےٚ لیوٗکھمُت، یہِ ہسا یہِ، دیٖنہٕ یارَس پناہ، سنگ ژےٚ ازلے قبلہٕ گاہ۔ وُچھ تہٕ گرِ سر نومرٲوِتھ، زیرِ سایے کانہِ ہوم۔ جلوٕ ہٲوِتھ، تمبہٕ لٲوِتھ، وَن تہٕ ویسیے کوٚت گوم۔ یِتھے پٲٹھۍ ٲسۍ مےٚ پنٕنۍ پٲٹھۍ تھٲومٕتۍ یِم نِشانہٕ دِتھ۔ لہذا چھُ وۄنۍ شُکُر خۄدا صٲبَس کُن، وہاب صٲبنہِ روضہٕ پٮ۪ٹھ گوٚو کُس تام شاہ قبوٗل تہٕ مےٚ سَپُد تِمَن سۭتۍ مُلاقات۔ تِہِنٛدے عنایت کوٚر مےٚ پَنُن کلام لیکھنُک دٔسلاب، یَتھ منٛز نعت، منقبت، مناجات، اَکہٕ نَنُن 11 لنجہِ، تاج الملوک 23 لنجہِ، تہٕ یِم چھِ۔ گۄڈٕنیتھ یہِ چھُ ترٛٮ۪ن کِتابَن منٛز۔ گۄڈٕنِچ کِتاب چھِ وونت چھا وۄلرَس۔ دوٚیِم کِتاب چھِ آگر وٲنۍ۔ ترٛیٚیِم کِتاب چھِ تاج الملوک۔ تہٕ یِم ترٛےٚ کِتابہٕ آیہِ بارسَس۔ پرنٹ تہِ چھِ گٔژھِتھ تہٕ برونٛٹھ کَنہِ تہِ چھِ۔ بِلکُل۔ گۄڈٕنیُک کلام کیٛاہ حض اوس؟ گۄڈٕنیُک کلام ہیٚکہِ نہٕ یاد روٗزِتھ کِہیٖنۍ، تِکیٛازِ تَتھ اوس واریاہ، مےٚ آسہٕ لیچھمٕژ تقریٖباً پانٛژھ کِتابہٕ۔ اَکھ زٕ کِتابہٕ گٔے رایگانٕے، تِم کِتھ پٲٹھۍ گٔے، کیٛاہ گٔے، تہِ ہیٚکہٕ نہٕ بہٕ ؤنِتھ کینٛہہ۔ سُہ دوٚد۔ تہٕ دوٚد میٛانے ذٔریعہٕ، کلامٕے دوٚد۔ ترٛےٚ چھِ وٕنکیٚنَس موٗجوٗد۔ تہٕ پیٖر کٔرِتھ، یعنی رہبر کٔرِتھ، ہیوٚتوٕ حض تۄہہِ وَنُن پَتہٕ کلام؟ آ، اُستادِ کٲمِل کٔرِتھ۔ تِموٕے فرموو، ژےٚ چھے جدی پدری یہِ کٲشِر پٲٹھۍ سند، تہٕ تُہۍ کٔرِو اَتھ سۭتۍ کینٛہہ۔ وہاب صٲب۔ وہاب صٲب۔ تہٕ تِہِنٛدے عنایت کوٚر مےٚ شروٗع۔ مطلب، اُستادِ کٲمِل سٕنٛدِ عنایت، یَس حضرت سُلہٕ صٲبہِ کانہِ ہیٚمۍ وَنان ٲسۍ۔ تِم چھِ زِندَے کِنہٕ؟ نہ، نہ، تِم چھِ درٛامٕتۍ، یہِ ہسا یہِ، 1996 منٛز۔ ییٚمہِ سُلہٕ صٲبٕے چھُوا تۄہہِ اصلی رہبر؟ سُلہٕ صٲبٕے چھُ مےٚ رہبر۔ بیٚیہِ ما تُہۍ أمِس ورٲے کٲنٛسہِ نِش گژھان ٲسمٕتۍ؟ بِلکُل نہٕ کِہیٖنۍ۔ سُلہٕ صٲبہِ کانہِ ہیٚمی اوس مےٚ رہبر، آز تہِ چھُم سُے رہبر۔ تِمو اوس مےٚ فرمومُت، اگر بہٕ، اَتہِ ٲس تَتہِ کٔرمٕژ بودوار۔ تَتھ اوس وجہ، بہٕ ییٚلہِ کھسہٕ ہا، بہٕ اوسُس نہٕ واپس یِوان کینٛہہ۔ اہن حظ۔ سُہ اگر آسہِ ہے کُنہِ تہِ جایہِ، اہن حظ۔ بہٕ اوسُس گژھان تَتٮ۪تھ، واتان برابر، مےٚ کیٛازِ پھُٹہٕ ہن نہٕ زٕ دۄہ؟ اہن حظ۔ بہٕ اوسُس نہٕ مُلاقات ورٲے یِوان کِہیٖنۍ۔ پتہٕ کٔر تٔمۍ گرِ بودوار۔ اہن حظ۔ دوٚپُن، "بہٕ آسو روزان بودوارِ گرِ تہٕ بودوار آسکھ ژٕ یِوان تہٕ آسو کران خٲر پٲٹھۍ مٲلۍ پٔتھٕر۔" پتہٕ اوس مےٚ تٔمۍ تھوٚومُت ؤنِتھ، اللہ تعالیٰ کٔرِنَس رحم، تَس اوس رحمٕے، تَس تہِ چھُس رحمٕے اِنشاء اللہ۔ دوٚپُن، "اگر بہٕ بودوار درٛاسَے، اہن حظ۔ دٔچھِنۍ کھووٕرۍ گژھنٕچ چھَنہٕ ضروٗرت کینٛہہ۔ تیٚلہِ زٲنۍ بس بنیو ایٖمان۔ اگر بہٕ بودوارِ ورٲے درٛاسَے، تیٚلہِ کٔرۍ زِ تلاش۔" اہن۔ مےٚ یی ہے نہٕ برآمدی تہِ کٲنٛسہِ سۭتۍ تہٕ آیم تہِ نہٕ کٲنٛسے سۭتۍ۔ بہٕ روٗدُس تٔتھۍ نۄقطس سۭتۍ، یہِ تِہُنٛد فرمان اوس، کیٛاہ اوس، کیٛاہ نہٕ اوس، سُہ چھُ بدل کتھا آسان۔ تہٕ بہٕ روٗدُس تٔتھۍ سۭتۍ، آز تہِ چھِ تٔتھۍ سۭتۍ، اِنشاء اللہ ٲخرس تہِ آسو تٔتھۍ سۭتۍ۔ تُہۍ چھِو حظ، مطلب، پننہِ جایہِ مطمئن؟ تُہۍ چھِو صحیح رہبرس نِش وٲتمٕتۍ؟ بہٕ چھُس پننہِ جایہِ مطمئن، بہٕ چھُس صحیح رہبرس نِش ووتمُت تہِ تہٕ سۭتۍ تہِ۔ اہن حظ۔ آز تہِ چھِنہٕ مےٚ یہِ خۄدا دِیِن نجات کُنہِ قٕسمُک نۄقُص، نہ چھُس بہٕ کُنہِ لفظس یا کُنہِ نۄقطس گژھان بنٛد۔ اہن حظ۔ مطلب، بہٕ اگر کینٛہہ لیکھٕ، مےٚ چھَنہٕ ضروٗرت بیٚکِس سۭتۍ نظر دیاونٕچ کِہیٖنۍ۔ بہٕ ییٚلہِ پانہٕ روزٕ مطمئن، پَتہٕ ٲسۍتَن تَتھ دُنیا مُخٲلِف۔ بِلکُل۔ بہٕ ہٮ۪کہٕ نہٕ ژٔٹِتھ، نہ چھُس بہٕ ژَٹان۔ بہٕ چھُس نہٕ لفظ ژَٹان پَنُن کینٛہہ۔ پانہٕ شٲعری کَران، مگر لیکھان ٲسۍ نہٕ کینٛہہ، نہ ٲسۍ دِوان لیکھنہٕ۔ اہن حظ۔ ژوٗرِ ژوٗرِ چھِ مےٚ تِہِنٛدۍ زٕ غزل اَکہِ دۄہ أکِس پرٛژھمٕتۍ، اہن حظ۔ تہٕ تِم چھِ تَتہِ ترٛٲیِتھ گَرِ۔ تِم چھِ مےٚ لیکھمٕتۍ۔ اَتھ شٲعری منٛز کوٚر حظ تِمو رہبری؟ شٲعری منٛزٕے کٔرٕکھ رہبری، تِہُنٛدے فرمان ہیوٚک مےٚ لیکھِتھ۔ اہن حظ۔ کَتھ تہِ ؤنِکھ تَمے حساب، یُس شٲعری ہٕنٛزٕے چھِ۔ کانٛہہ واقعہ تیُتھ، یُتھ مطلب ناظریٖنن بوزناوُن لایق چھِ حظ؟ کیٛاہ ہیوٗ واقعہ مِثال؟ مطلب، تٔمۍ سُنٛد۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ بارٕ واقعہ، تِمو اوس مےٚ فرمومُت، اگر بہٕ بودوارِ دۄہ درٛاسَے، بِلکُل۔ تہٕ تیٚلہِ روٗزِ أتھۍ رَزِ تھپھ کٔرِتھ۔ اگر بودوارِ ورٲے درٛاسَے، تیٚلہِ کٔرۍزِ اِنتظام۔ اَمہِ کھۄتہٕ چھُنہٕ کانٛہہ واقعٕے، بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ اَمہِ کھۄتہٕ؟ محدیٖن صٲب، فاروق صٲبُن پرٛژھانو تۄہہِ یا وَنیونو زِ تُہۍ پوٚرتو کلام کانٛہہ۔ تہٕ ناظریٖن آسَن وٕنکیٚنَس تشنگی منٛز زِ تۄہہِ پوٚروٕ نہٕ کلام کِہیٖنۍ، تہٕ سُے پٔرۍتو تُہۍ گۄڈٕ۔ بوٗز، بسم اللہ کٔرِتھ۔ بسم اللہ الرحمن الرحیم۔ روزِ از لای تای کل شیئن ہاے، کر پوٗزا پۄتلٮ۪ن ڈیشک داے۔ بوزِ مانہِ سُے یُس زانہِ کلماے، کر پوٗزا پۄتلٮ۪ن ڈیشک داے۔ کیٛاہ چھُ حیات وُچھمُت کُس کِردار، چھی عشقٕنۍ آورِنہِ زالان نار۔ شاہکارو تھر پھِر زاج ذِکِرے، کر پوٗزا پۄتلٮ۪ن ڈیشک داے۔ دوٚپ گورن بہٕ وَنَے بوز راز کار، ویوٚپ کاوجن سیٚمبہِ ہُنٛد سیٖرِ اسرار۔ ژھوٚپ لٲگِتھ یونٮ۪ن کٔڑۍ مٔنٛزِلَے، کر پوٗزا پۄتلٮ۪ن ڈیشک داے۔ زان کٔرنم سرٛان پٹہٕ چی دشہِ وار، پان زولنم راونن ہنومان گار۔ ٹھان دِتھ گٔے ہٲنگی نشان پۄختاے، کر پوٗزا پۄتلٮ۪ن ڈیشک داے۔ پاٹھ پوٗزا سربن با اختیار، چاٹھ لیوٗکھمُت پرٛانے گیان ژھار۔ کرٛاٹھ بٔلۍ ووٚژھ ٲییٖن نوٗن ہاوناے، کر پوٗزا پۄتلٮ۪ن ڈیشک داے۔ گاٹھ وت نٲوِتھ روکاتھ شُمار، لاٹھ کِشور ٲسِن یا مُحِب یار۔ ڈاٹھ ترٛٲوِتھ ژھٮ۪نہٕ کیٛاہ گوٚو کڑ پاے، کر پوٗزا پۄتلٮ۪ن دے شیخ داے۔ روٗد موجوٗد سورُے گوٚو نہٕ مِسمار، بوٗد کوٚرنم سوٗرن بٹہٕ اوتار۔ سوٗد منٛد چھِ سورُے، سوٗد منٛد چھِ زانکھ یُتھ ژٕ مۄکتاے، کر پوٗزا پۄتلٮ۪ن دے شیخ داے۔ سوٗد منٛد چھِ زانکھ یُتھ ژٕ نۄکتاے، کر پوٗزا پۄتلٮ۪ن دے شیخ داے۔ گِردٕ نوا ووٚتھمُت ہاہاکار، مۄردٕ زِندَے ڈیٖٹھِم مےٚ سۭتی نِگار۔ بۄردٕ بٲری سُہ حیات کس بہٕ ہاوَے، کر پوٗزا پۄتلٮ۪ن دے شیخ داے۔ محی الدین گُل لٲنِو دوٗنۍ دربار، زٲنۍ کارن ہووُم تورُک بہار۔ جٲنۍ یارن دِژنم پرٛٲنۍ باغناے، کر پوٗزا پۄتلٮ۪ن دے شیخ داے۔ روزِ ازلے تاے کُل شاین ہاے، کر پوٗزا پۄتلٮ۪ن دے شیخ داے۔ بوزِ معنی سُے یُس زانہِ کلیماے، کر پوٗزا پۄتلٮ۪ن دے شیخ داے۔ واہ، کیٛاہ رُت کلام چھُ یہِ، مانہِ سو کلام۔ اَتھ بوزن مانہِ ژارن وٲلی پانے۔ تہٕ أتھۍ سۭتۍ پیٚو مےٚ اکھ خیال، محی الدین صٲب، زِ یُس تۄہہِ ووٚنوُ، مےٚ ہسا کٔر ہُمۍ رہبرن رہبری، کانہِ ہامِکۍ رہبرن۔ آ، صحیح۔ مےٚ ٲس تۄہہِ پنٕنۍ پٲٹھۍ کانٛہہ کتھا ؤنمٕژ۔ صحیح۔ تہٕ اَمہِ کتھِ پتہٕ چھا ضروٗری شٲعرس پٮ۪وان شٲعری کرٕنۍ؟ شٲعرس چھِنہٕ پٮ۪وان شٲعری کرٕنۍ ضروٗری کِہیٖنۍ۔ مطلب، شٲعرس چھُ ضروٗری کرناوان شٲعری اللہ تعالیٰ۔ یہِ ما چھُ پانس تام کٲنٛسہِ، مطلب، بہٕ وَنَے اُستادن ؤنۍ کَتھ، پتہٕ کیٛاہ کرِ نہٕ اِنسان کینٛہہ۔ یہِ چھُ اللہ تعالیٰ ہن آسان تھوٚمُت روزِ ازلس لیکھِتھ، یہِ چھُ تورچی باغنے۔ تَمے زورٕ چھُ پتہٕ اِنسانس وُتار یِوان، عشقٕے تیُتھ گژھان، ییٚمہِ سۭتۍ سُہ اکھ اکھ چیٖزا، بیٛاکھ چیٖزا، بیٛاکھ چیٖزا وٕچھِتھ چھُ پنٕنۍ پٲٹھۍ پنُن تھاوان لیکھِتھ۔ لیکھِتھ۔ اللہ تعالیٰ ہن کیٛاہ چھُ نظام کوٚرمُت قٲیِم دُنیاہَس منٛز، صرف رسول نازنیٖن صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ تِہنٛدے خٲطرٕ چھِ یِم تعریٖف، تِمے تعریٖف چھُ لیکھان شٲعر، اگر شٲعر آسہِ۔ اگر شٲعر آسہِ نہٕ، تیٚلہِ چھُ لیکھان ہُہ دٔلیٖلا، یہِ دٔلیٖلا، سُہ دٔلیٖل چھِنہٕ کینٛہہ۔ اصلی چھُ اللہ تعالیٰ ہن تھٲومٕتۍ، کٔرمٕتۍ تِم پٲدٕ اَمے خٲطرٕ، لیکھنہٕ خٲطرٕ۔ مگر تِم چھِ لیکھان صحیح تہٕ پوٚز تہِ یہِ زن آسہِ۔ تِم چھِ صرف تعریٖف رسول برحق سٕنٛدۍ صلی اللہ علیہ وسلم سٕنٛدۍ، تہٕ نہ کہِ کٲنٛسہِ طنز یا کٲنٛسہِ ہُنٛد کانٛہہ دٔلیٖل، تِم قصہٕ چھِنہٕ کینٛہہ۔ اصلی چھِ لیکھُن تی یہِ کینٛژھا تِمو کوٚر تِہنٛدِ خٲطرٕ پٲدٕ۔ پتہٕ کپٲرۍ کِنۍ چھِ وَتھ، کپٲرۍ کِنۍ چھُ روڈ، یُس تَمہِ وَتہِ آسہِ پَکان، تَس تَرِ پانَے فِکرِ کلام پٔرِتھ۔ تَس چھُ ہٮ۪کان ہر کانٛہہ چیٖز فِکرِ تٔرِتھ، یُس تِمو وَتو پَکان آسہِ۔ مگر چھُ یہِ کرناوان اللہ تعالیٰ، دُنیہکِس چھُنہٕ کٲنٛسہِ اِنسان سُنٛد طاقت۔ تٔمِس چھُ آسان دیُتمُت اُستادِ کٲملَس طاقت، تٔمِس چھُ آسان تَمیُک سِر۔ سُہ چھُ ییٚمِس وَنان کَتھ، کَتھِ سۭتۍ چھُس طاقت۔ أمِس تہِ چھُ یِوان وَتھ۔ گُل محی الدیٖن صٲب، یہِ تُہُنٛد کلام چھُ ملُل، یہِ چھِ سِری تہِ تہٕ صوٗفی تہِ۔ تہٕ چوٗنٛکہِ سٲنِس کٲشرِس ادبس منٛز چھِ یہِ صوٗفی شٲعری، یہِ چھِ اکھ ملُل باب۔ تہٕ أتھۍ منٛز یُس ہِشر تھاوان چھُ نعتِ شریٖف۔ تۄہہِ چھُو حظ نعتِ شریٖف لیکھمٕتۍ حظ؟ اہن حظ، مےٚ چھِ لیکھمٕتۍ قریباً قریباً 41 نعتِ شریٖف۔ 41 حظ، ماشاء اللہ۔ تہٕ تِم چھِ چھاپ دوٚیمہِ کِتابہِ منٛز، آگروٲنِس منٛز۔ اہن حظ۔ تہٕ زٕ ترٛےٚ ما آسَن یَتھ أکِس دۄن کِتابَن منٛز، تہٕ اَصلی چھِ چھاپ، اَتھ منٛز چھِ زیادٕ پَہَن چھاپ۔ چوٗنٛکہِ یہِ چھِ صوٗفی شٲعری ہٕنٛدِس منٛزٕے چھِ یہِ، أتھۍ صنفَس منٛزٕے چھِ یہِ اَکھ حِصہٕ، تِکیٛازِ صوٗفی شٲعری ہُنٛد مقصدٕے گوٚو خۄدا تہٕ تَس پَتہٕ کَنہِ خۄدا سُنٛد رسوٗل صلی اللہ علیہ وسلم آسُن۔ گوٚو، ییٚتہِ اِنسان صوٗفی شٲعری منٛز خۄداے ژھانٛڈنٕچ یَتھ منٛز کَل آسہِ، تَتہِ آسہِ ضروٗری حضرت محمد صلی اللہ علیہ وسلم سٕنٛز ژھانٛڈنُک تہٕ کَل حض۔ تہٕ ضروٗر، اَتھ پٮ۪ٹھ وَنہٕ بہٕ اَکھ کَتھ۔ أسۍ ٲسۍ اَکہِ دۄہ بِہِتھ، بہٕ گوس اَکہِ دۄہ آسُن صٲبُن۔ اَہَن حض۔ تِم ٲسۍ بَسان پَرمحل۔ اَہَن حض۔ آسُن صٲبَس کٔرِن اللہ تعالیٰ غریٖقِ رحمت۔ پَتہٕ ژاس بہٕ اَندَر، اَتہِ ٲسۍ یِم پانٛژھ ٲٹھ بِہِتھ، بہٕ زانہٕ ہَکھ نہٕ کینٛہہ، کُس کُس اوس بِہِتھ۔ تہٕ بہٕ اوسُس نہٕ تیوٗت تہِ کٲشِر پٲٹھۍ زیادٕ ایجہِ کینٛہہ تہٕ مگر پَکان ٹَکان اوسُس، تھوڑا بہت اوسُس لیکھان کَران۔ پَتہٕ گٔے کٲم، بہٕ وَنَے ژےٚ، مطلب، مےٚ کِتھ پٲٹھۍ کوٚر نعتیہ کلامَس کُن پَتہٕ زیادٕ۔ اَہَن حض۔ تہٕ ییٚلہِ بہٕ ژاس اور، آسُن صٲبَس کٔرِن اللہ تعالیٰ رحم، آسُن صٲبَن مےٚ کٔر سلامہ، اَتہِ ٲسۍ مجلسٕے۔ اَہَن حض۔ مےٚ کٔر سلامہ وعلیکُم کوٚرُن، دوٚپُن، "بوز حض کَتھ۔" مےٚ دوٚپمَس، "کیٛاہ؟ کیٛاہ حض چھِ وَنُن ٹاٹھے؟" اَہَن حض۔ دوٚپُن، "بہٕ اوسُس یَژھان، بہٕ اوسُس دَپان، خۄدایا، ژٕ گوٚژھُکھ سَمکھُن مےٚ۔" اَہَن حض۔ مےٚ دوٚپمَس، "وجہ کیٛاہ چھُ؟" دوٚپُن، "مےٚ حض چھُ اَکھ سوال دٮ۪ماغَس منٛز۔" اَہَن حض۔ تہٕ اَتھ اوسُم بوزُن جواب۔ مےٚ دوٚپمَس، "شُر کیٛاہ جواب وَنی ژےٚ؟" اَہَن حض۔ مےٚ دوٚپمَس، "ژٕ چھُکھ اُستاد، بہٕ چھُس کٲشِر پٲٹھۍ لٔڑکہٕ۔" طالبہِ علم۔ طالبہِ علم۔ مےٚ دوٚپمَس، "مےٚ تَر نہٕ ژٕ فِکرِ، بہٕ کیٛاہ وَنَے ژےٚ؟" دوٚپُن، "نہ حض، یہِ چھُ وَنُن ضروٗری۔" أمۍ لٲج پَنٕنۍ پٲٹھۍ، اَتھ چھِ وَنان اَگَس مَگَس۔ مےٚ دوٚپمَس، "کیٛاہ چھُے ژےٚ وَنُن، ژٕ وَن۔" ہُم تہِ چھِ وٕچھان، تِم چھِ دَپان، "ییٚمۍ لوگ شُرِس سۭتۍ زیٖر زیٖر کَرٕنۍ، لونٛڈَس سۭتۍ، کیٛاہ پَتہ چھُ؟" أمۍ ووٚن مےٚ، دوٚپُن، "مےٚ وَن تہٕ حض ژٕ، صوٗفی شٲعر کیٛازِ چھِ زٕ یا ژور نعت لیکھان؟ یِم کیٛازِ چھِنہٕ لیکھان زیادٕ نعت؟" اچھا، یِم کیٛازِ چھِنہٕ زیادٕ لیکھان؟ مےٚ دوٚپمَس، صوٗفی شٲعرٕ سُنٛد یُس کلام آسہِ، یہِ چھِ مےٚ گۄڈٕنِچ کَتھ ؤنۍ۔ مےٚ دوٚپمَس، یُس کلام صوٗفی شٲعرٕ سُنٛد آسہِ، سُہ چھُ آسان نعتٕے۔ تٔمِس چھِ آسان تٔتھۍ کُن ذہن، تِمنٕے کُن۔ سُہ چھُنہٕ بدل لیکھان کِہیٖنۍ۔ مےٚ دوٚپمَس، بہٕ نہ چھُس صوٗفی شٲعرٕے تہٕ نہ چھُس نعت گووُے۔ مےٚ دوٚپمَس، مےٚ ژےٚ کھُرا تُلُکھ تہٕ مےٚ کیٛاہ کوٚرمُت؟ دوٚپُن، نہ، بہٕ مانہٕ نہٕ، ژےٚ چھی وَنُن مےٚ جواب۔ مےٚ دوٚپمَس، تیٚلہِ ووٚنمَے پوٚز خۄدایَس پَتھ۔ مےٚ دوٚپمَس، صوٗفی شٲعرَس چھِ آسان نظر، بہٕ چھُس سورُے لیکھان تِہُنٛدُے۔ تٔمِس چھِنہٕ یہِ پَتہ نعت کیٛاہ گوٚو الگ تہٕ ہُہ کیٛاہ گوٚو الگ۔ مےٚ دوٚپمَس، یہِ دٔلیٖل چھَنہٕ کینٛہہ۔ دوٚپُن، ہے نہ، مےٚ وَن ژٕ، مےٚ وَن ژٕ، مےٚ وَن ژٕ۔ تٔمۍ کوٚرنَس بہٕ واریاہ تنٛگ۔ مےٚ تہِ سوٗنٛچ پَنٕنۍ پٲٹھۍ، مگر مےٚ ژٔج زبان اَتہِ۔ مےٚ دوٚپمَس، اگر اللہ تعالیٰ ہَس یَژھُن اوس، بہٕ حض دِمَے ژےٚ 41 نعت۔ اَتی ووٚنُتھ۔ اَتی ووٚنمَس، کُٹھِ منٛز پَرمال۔ اورٕ ییٚلہِ بہٕ آس، دربارہ کٔرِتھ، چایا شایا چیٚیہِ تہٕ آس بہٕ دربارہ کٔرِتھ، مگر بہٕ چھُس سونٛچان، بہٕ چھُس دَپان، بَب تہِ چھُنہٕ مےٚ یَتھ عالمَس منٛز وٕنکیٚنَس بظٲہِر برونٛٹھ کَنہِ کینٛہہ۔ مےٚ ژھُن لفظا کٔرِتھ۔ ہُٹہٕ مُٹے، یہِ گوٚژھ وۄنۍ اَنُن۔ کیٛازِ نعت چھِ مےٚ لیٚکھمٕتۍ، ییٚمہِ ساتہٕ مےٚ لیٚکھمٕتۍ زٕ۔ صرف۔ بہٕ چھُس دَپان، یہِ کَپٲرۍ کِنۍ گژھِ؟ بہرحال، اللہ تعالیٰ سٕنٛز مہربٲنی، یارسٕے کوٚر زارٕ پارا، کھوٚتسَس توٗرۍ مقبرَس پٮ۪ٹھ، تَتہِ تہِ ؤنۍمَس دٔلیٖلہ، مےٚ دوٚپُس، "ہو یارا، یِتھ پٲٹھۍ گٔے دٔلیٖل۔ وۄنۍ چھُے ژےٚ پانَس تانٮ۪تھ۔" اللہ تعالیٰ ہَن کٔر یٲری، اورٕ تہِ ووٚتھُس بہٕ واپَس، گَرِ چھُس بہٕ دِوان سونٛچ، دِوان سونٛچ پانَس سۭتۍ، بہٕ چھُس دَپان، وۄنۍ کِتھ پٲٹھۍ گژھِ مےٚ یہِ پَنُن لفظ پوٗرٕ؟ لفظ برابر۔ اللہ تعالیٰ ہَن کٔر یِژھ مہربٲنی، بہٕ اوسُس بعضے لیکھان دۄہَس منٛز زٕ، بعضے اَکھ۔ کٔژَن تام دۄہَن منٛز گٔے یِم پوٗرٕ۔ 41 نعت۔ 41 نعت گٔے برابر پوٗرٕ۔ بس 41 ییٚلہِ مےٚ لیکھۍ، گۄڈٕنیُک لیوٚکھ مےٚ یِہوٚے، عاشق ژےٚ پانے مولا، ژٕے رہنما اے نازنیٖن، لا شک لقب چونُے چھُ کیٛاہ، ژٕے ابتدا اے نازنیٖن۔ ییٚلہِ مےٚ یِم 41 لیکھۍ، گوس بہٕ آسُن صٲبَس ہٮ۪تھ 10-20 دۄہہِ۔ 20 دۄہہِ مان ژٕ زیادَے۔ ترٛٲیمَس برونٛٹھ کَنہِ۔ تٔمۍ ییٚلہِ نظرا دِژ، دوٚپُن، بہٕ نہ حض ہٮ۪کہٕ نہٕ یِمَن کِہیٖنۍ کٔرِتھ۔ یہِ چھُ اللہ تعالیٰ سٕنٛز مہربٲنی۔ نعتَن ہُنٛد دٔسلاب چھُ گوٚمُت تَمے حِساب، تَمے سۭتۍ۔ پَتہٕ کَرے مےٚ تَتہِ پٮ۪ٹھ کوٗشِش یۄہَس تانٮ۪تھ۔ اَکھ چھُ مےٚ ہیوٚکمُت لیکھِتھ بدلہٕ۔ تَتہِ پٮ۪ٹھ آو نہٕ پَتہٕ زانٛہہ۔ تہٕ برونٛہہ کُن ؤنۍ تو اَسہِ نعتِ شریٖف حض۔ بسم اللہ الرحمن الرحیم۔ دایہِ دیُت ورتاو سترائی کُن، پایہِ بڑِ نبیو سایہِ چھُم چون۔ رایہِ اکہِ للوان روٗدُس پرون، پایہِ بڑِ نبیو سایہِ چھُم چون۔ اکھ حض ازلٕکہِ فضلے تتھ، بیٛاکھ ما کانٛہہ یَس گوٚو مُشتاق۔ چاکھ لوٚگ قلمس ییٚلہِ حظ تٔمۍ زوٗن، پایہِ بڑِ نبی اوس سایہِ چھُم چون۔ ہر سو سر گو، ہر سو سر گو چونُے فراق، ڈار ژوٚل سورُے تا افلاک۔ زر آو عشقس بنیاو مجنوٗن، پایہِ بڑِ نبی اوس سایہِ چھُم چون۔ کُن اوس پانے کُنہِ رٲژ گرٛاکھ، زوٚن پیوس لام میٖم سپدیاو شناکھ۔ نوٚن درٛاو جامن ہُنٛد أنٛدروٗن، پایہِ بڑِ نبی اوس سایہِ چھُم چون۔ کتہِ آو اسرار کتھِ گوٚو ذوق، متہِ سُے ییٚمۍ وُچھ شانہِ معشوق۔ لۄتہِ لۄتہِ پرکھاو دیُن اتھ بدوٗن، پایہِ بڑِ نبی اوس سایہِ چھُم چون۔ کارِ کھۄتہٕ باریس تورُک شوق، تھرِ کیٛاہ مستی چھُس کیٛاہ روک۔ لارِ سُے حشمت یس چھِ جنوٗن، پایہِ بڑِ نبی اوس سایہِ چھُم چون۔ سُے گوٚو محرم یُس دردٕ چوک، چھی مۄلناوان خٲکی ٹوک۔ زٕیام دردس سُے نُندٕ بون، پایہِ بڑِ نبی اوس سایہِ چھُم چون۔ ذاتہٕ سٕنٛدِ نِدہے سٲلَس درٛاکھ، ساتہٕ آو جبریٖل پٲرِتھ بُراق۔ ہتہٕ ہیوٚر وٲتِتھ عٲرفو ژیوٗن، پایہِ بڑِ نبیو سایہِ چھُم چون۔ چھی لٔگِتھٕے وُچھ جوک در جوک، تی لیکھ محی الدیٖن یوٚت پان گوکھ۔ چھی لٔگِتھٕے وُچھ جوک در جوک، تی لیکھ محی الدیٖن یوٚت پان گوکھ۔ درٕے چھم تٔمۍ سٕنٛز چھُس بہٕ ممنوٗن، پایہِ بڑِ نبیو سایہِ چھُم چون۔ درٕے چھم تٔمۍ سٕنٛز چھُس بہٕ ممنوٗن، پایہِ بڑِ نبیو سایہِ چھُم چون۔ دایہِ دیُت ورتاو سۄ ترٛایہِ کُن، پایہِ بڑِ نبیو سایہِ چھُم چون۔ رایہِ اَکہِ للوان روٗدُس پرٛون، پایہِ بڑِ نبیو سایہِ چھُم چون۔ صلی اللہ علیہ وسلم۔ سٮ۪ٹھاہ رُت۔ اَصٕل، سٮ۪ٹھاہ رُت کلام اوس یہِ۔ ناظریٖن، پٔزۍ پٲٹھۍ چھُ آسان صوٗفی شٲعرَن ہُنٛد کلام سٮ۪ٹھاہ مۄلُل تہٕ مانہِ سوہو۔ مگر ییٚتٮ۪ن کَرٕ بہٕ یہِ عرض ناظریٖنَن زِ صوٗفی شٲعرَن ہُنٛد کانٛہہ لفظ چھُ آسان تِتھ پٲٹھۍ، یِمو چھُ تِتھ پٲٹھۍ سُہ ورتاوَس منٛز اوٚنمُت زِ عام نفر چھِ سونٛچان زِ یہِ کیٛاہ گوٚو، مگر تَتھ چھُنہٕ آسان ڈِکشنٔری معنی یوت نیُن کینٛہہ۔ تَمہِ ساتہٕ ییٚلہِ کانٛہہ آسہِ تیوٗتاہ زیادٕ سیٖریَسلی یَژھان بوزُن، تیٚلہِ گژھِ سُہ کٲنٛسہِ رہبرَس نِش گژھُن، تَتی آسہِ تٔمِس تَران فِکرِ یہِ صوٗفی شٲعرٕ سُنٛد کلام کیٛاہ چھِ، نَتہٕ ہیٚکہِ عام اِنسانَس کَنفیوٗجن تہِ گٔژھِتھ۔ تہٕ محی الدیٖن گُل صٲب، تۄہہِ سۭتۍ کوٚر اَسہِ یہِ مُلاقات، اَمہِ باپَتھ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تۄہہِ دیُتوٕ پَنُن وق، مگر مےٚ آو نہٕ تسلی کینٛہہ زِ تۄہہِ ہیٚکِو نہٕ اَسہِ سورُے کینٛہہ پرٛژھِتھ کینٛہہ۔ اَتہِ دیُتُتھ نہٕ ژےٚ اَسہِ پرٛژھنَے کینٛہہ، تَمہِ آیہِ کوٚرُتھ ژےٚ جٲری پَنُن یہِ تقریٖر یا بیان وَنوس۔ تہٕ ناظریٖنَن وَنو یی زِ اگر اِنشاء اللہ یُس اللہ تعالیٰ ہَن تہٕ گُل صٲبَس سۭتۍ کَرو أسۍ بیٚیہِ اَکہِ پھِرِ اَکھ مُلاقات، یَتھ منٛز أسۍ بیٚیہِ کینٛہہ کَتھ نَمراوو۔ اِنشاء اللہ۔ تہٕ توٚتام دِیِو اِجازت، خۄدایَس حوالہٕ۔